یِمن شبِ قدرن منٛز یِم کامہِ بجا اننہِ یتھ زن واریاہ زیادٕ ثواب چھُ، یِتھ کٔنۍ زن بعضی روایتن منٛز آمُت چھُ کہِ حتماً گژھن یِمن شبِ قدرن منٛز یِم کامہِ انجام یِنۍ دِنہٕ تاکہِ تُہُنٛد آخرت گژھِ بخیر۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زن تۄہہِ سارنٕے پتہ چھُ کہِ شبِ ہائے قدر واژ اَسہِ تامَتھ، یِم زن سانہِ مہمان چھِ کینٛژھن شبن آسان۔ امہِ شبِ قدرٕ ہٕنٛز فضیلت چھِ اَسہِ یتھ جایہِ فکرِ تران، یتھ جایہِ قرآن خود فرماوان چھُ، "لیلۃ القدر خیر من الف شہر۔" کہِ اتھ شبِ قدرس چھِ ییٖژاہ فضیلت، ییٖژاہ فضیلت ساسن رٮ۪تن چھُ۔ بمعنی یہِ کہِ اگر اکھ انسان ساسن رٮ۪تن روزِ عبادت کران، تتھ چھِ تیٖتیٛاہ ثواب، ییٖتیٛاہ أکِس شبِ قدرس، أکِس راتس بیدار روٗزِتھ عبادت کرنس ثواب چھِ، تیٖتیٛاہ چھِ 1000 رٮ۪تھ بیدار روٗزِتھ، 1000 رٮ۪تھ عبادت کرنس ثواب۔ اتنسن چھِ اَسہِ فکرِ تارُن شبِ قدرس کۭژاہ فضیلت چھِ۔ اتھ شبِ قدرس منٛز چھِ اَسہِ کینٛہہ اعمال، یِم زن ترٛےٚ شب اَسہِ نِش چھِ، یتھ منٛز 29ہِم شب، یتھ منٛز 21ہِم شب، یتھ منٛز 23ہِم شب اَسہِ نِش چھِ، اہلِ تشیعن نِش۔ یِمن ترٛٮ۪ن منٛز اگر چھُ گۄڈٕنِکِس شبس ونان چھِ بخاطرِ یِن کہِ امیر المؤمنین علیہ السلامس چھےٚ ضربت لٔجمٕژ ییٚمہِ دۄہ، امہِ دۄہ گژھِ شب یُن برقرار کرنہٕ۔ ولی 21مِس تہٕ 23مِس یتھ زن واریاہ زیادٕ فضیلت، یتھ خٲطرٕ تمام مراجع کرام، تمام راویان کرام چھِ ونان کہِ یِمن دۄن منٛز چھِ اکھ شبِ قدر۔ اگرچہِ 23مِس زیادٕ پہمتھ وننہٕ چھِ یِوان کہِ امے دۄہ چھےٚ، ولی پانہٕ ؤنۍ چھِ مشکوک، گاہے چھِ ونان 21ہِم شب چھِ شبِ قدر، گاہے چھِ ونان 23ہِم شب چھِ شبِ قدر۔ امہِ موٗجوٗب چھِ یِم ترٛٮ۪شوَے شب برگزار کرنس واریاہ زیادٕ عبادت ماننہٕ یِوان، واریاہ زیادٕ فضیلت ماننہٕ یِوان۔ اَسہِ نِش چھُ واریاہ زیادٕ اعمال یِم زن یِمن ترٛٮ۪ن شبن منٛز اَسہِ انجام دِنۍ چھِ، یِم دۄن حصن منٛز تقسیٖم چھِ آمٕتۍ کرنہٕ۔ گۄڈٕنیُک اعمال چھُ اعمال مشترکہ، یعنی یِم زن اَسہِ ہم 21مِس شبس منٛز، ہم 29مِس شبس منٛز، ہم 23مِس شبس منٛز انجام دِنۍ چھِ۔ یتھ منٛز گۄڈٕنیُک چھُ یِوان غسل کرُن، یتھ خٲطرٕ اکثر تہٕ بیشتر اَسہِ جوان چھِ آسان پرٛژھان پتہٕ، اَسہِ ؤنۍتو نیت کیٛاہ چھِ؟ نیت چھِ اَسہِ شب قدرٕچ کرٕنۍ، یعنی غسل بہٕ کرٕ برائے شب قدر قربتاً الی اللہ۔ دوٚیِم چھِ اَسہِ نِش زٕ رکعت نماز پرنہِ، یتھ منٛز پرٛٮ۪تھ رکعتہِ منٛز سورہ حمد پتہٕ ستہِ لٹہِ قل ہو اللہ احد پرُن چھُ، تہٕ زٕ رکعت تمام کٔرِتھ چھُ ستہِ لٹہِ پرُن استغفر اللہ و اتوب الیہ۔ استغفر اللہ ربی و اتوب الیہ چھُنہٕ پرُن، نہ، استغفر اللہ و اتوب الیہ۔ ترٛیٚیِم چیٖز چھُ اَسہِ عملِ قرآن کرُن، قرآن کلس پٮ۪ٹھ تھاوُن تہٕ باقٕے یِم اتھ منٛز کامہِ أسۍ انجام دِوان چھِ، تِم اتھ منٛز انجام دِنہِ۔ یتنسن چھِ اکھ چیٖز ذہنس منٛز تھاوُن ضروٗری، عملِ قرآنُک مطلب چھُنہٕ یہِ کینٛہہ بہٕ چھُس قسم کھٮ۪وان خۄدایس، خۄدایا از تام کوٚر مےٚ تہٕ وۄنۍ کرے نہٕ کِہیٖنۍ تہِ، نہ، اتھ خٲطرٕ روزن راحت، بلکہِ أسۍ چھِ خۄدایس شفیع انان 12-14 معصومیٖن کہِ خۄدایا اسہِ اگر کانٛہہ گۄناہ چھُ کوٚرمُت، اسہِ اگر کانٛہہ غلطی چھےٚ کٔرمٕژ، اسہِ اگر کانٛہہ خطا چھُ، سُہ بخٕچ۔ امیُک مطلب چھُنہٕ أسۍ، یہِ چھُنہٕ قسم کھٮ۪وان أسۍ کِہیٖنۍ تہِ نہٕ۔ ژوٗرِم چیٖز چھُ اَسہِ نِش زیارت امام حسین علیہ السلام پرُن، یتھ خٲطرٕ راویان ونان چھِ، یہِ چھِ مستحب مؤکدہ، یعنی واریاہ زیادٕ تاکید چھِ آمٕژ کرنہٕ یِمن ترٛٮ۪ن شبن منٛز گژھِ امام حسین علیہ السلام سٕنٛز یہِ زیارت پرنہٕ یِنۍ۔ پوٗنٛژِم چیٖز، 100 رکعت نماز ادا کرنہِ، یُس زن زٕ زٕ رکعت کٔرِتھ انجام دِنۍ چھِ۔ باقٕے سوٗرٕ کۄس آسہِ پرٕنۍ، تتھ چھُنہٕ اشکال کِہیٖنۍ۔ یۄس کانٛہہ تٔمِس لۄکٕٹ باسہِ یا ٹھیٖک باسٮ۪س، سۄ سوٗرٕ ہیٚکہِ انجام دِتھ۔ شیٚیِم چیٖز ونان، پننٮ۪ن گۄنہن گژھِ بخشش یِنۍ کرنہٕ یتھ منٛز۔ یوٗت ووت تیوٗت گژھِ کوٗشش کرٕنۍ، استغفار گژھِ کرُن خۄدایس، پننٮ۪ن گۄنہن گژھٮ۪س بخشش منٛگٕنۍ۔ بیٛاکھ اکھ چیٖز، دعائے جوشن کبیرہ پرُن یِمن شبن منٛز، یتھ زن واریاہ زیادٕ تاکید چھِ آمٕژ کرنہٕ کہِ یہِ گژھِ ؤریس منٛز کم از کم اکہِ لٹہِ یُن پرنہٕ، کم از کم اکہِ لٹہِ۔ بیٚیہِ چھِ کینٛہہ چیٖز یتھ منٛز زٕ رکعت نماز حضرت امام زمان عجل اللہ تعالیٰ فرجہ شریف سٕنٛزِ سلامتی خٲطرٕ تہٕ تٔمۍ سٕنٛزِ تعجیل ظہور خٲطرٕ گژھن زٕ رکعت نماز پرنہِ یِنۍ۔ وۄنۍ چھِ یتنسن انسانس پانس تام آسان تِم آرام زٕ رکعت پٔرۍتن، یعنی ایزی پٲٹھۍ پٔرۍتن، یتھ منٛز سورہ حمد پتہٕ کانٛہہ تہِ سوٗرٕ پٔرۍتن، یا نماز امام زمان عجل اللہ تعالیٰ فرجہ شریف پٔرۍتن۔ ولی زیادٕ پہمتھ تاکید چھِ یِوان کرنہٕ نماز امام زمان عجل اللہ تعالیٰ فرجہ شریف گژھِ یتھ منٛز پرنہٕ۔ تہٕ بیٛاکھ اکھ چیٖز یُس زن یتھ ترٛٮ۪ن شبن منٛز مشترک چھُ، ترٛٮ۪شوٕنی شبن منٛز گژھِ انجام یُن دِنہٕ، سُہ چھُ نمازِ حضرت زہرا سلام اللہ علیہا، یتھ منٛز گۄڈٕنِچ رکعت منٛز سورہ حمدٕ پتن 100 لٹہِ گژھِ سورہ انا انزلنا پرنہٕ یُن، تہٕ دوٚیمہِ رکعت منٛز سورہ حمدٕ پتن 100 لٹہِ سورہ قل ہو اللہ احد۔ یِم چھِ کینٛہہ کامہِ یِم زن مشترک چھِ، ہم گژھن یِم 21مِس شبس منٛز کرنہٕ یِنۍ، ہم گژھن یِم 21مِس شبس منٛز تہٕ ہم گژھن یِم 23مِس شبس منٛز انجام یِنہِ دِنہٕ۔ تہٕ امہِ پتن چھِ وۄنۍ مخصوٗص کینٛہہ اعمال یِم زن 21مِس شبس خٲطرٕ چھِ۔ تتھ منٛز چھُ اسہِ 100 لٹٮ۪ن استغفار کرُن، استغفر اللہ و اتوب الیہ۔ تہٕ 100 لٹٮ۪ن چھُ امیر المومنین علیہ السلام سٕنٛدٮ۪ن قٲتلن پٮ۪ٹھ لعنت کرٕنۍ۔ تہٕ بیٚیہِ چھُ ونان سۭتۍ سۭتۍ 21مِس شبس منٛز گژھِ انسان پنٕنۍ تمام حاجات پانس برونٛہہ کُن تراوُن، خدایا، یہِ حاجات چھُم، یہِ حاجات چھُم، یہِ حاجات چھُم، یہِ حاجات چھُم۔ خدایس برونٛہہ کنہِ تراو پنٕنۍ حاجات، تاکہِ خدا کرِ چٲنۍ یِم حاجات قبوٗل۔ یِم ٲسۍ 21مِس شبس خٲطرٕ یِم اعمال چھِ اسہِ، یِم زن مشترک تہٕ مخصوٗص دُشوے بیان۔ انشاءاللہ 21مِس شبس تہٕ 23مِس شبس خٲطرٕ تہِ کرو انشاءاللہ برونٛہہ کُنتھ بیان۔ تیٖتِس کالس دِیِو اجازت، خدا حافظ، فی امان اللہ، التماس الدعا۔